ججیٖرن چھِ تَمہِ پتہٕ تہِ آسان پین چٲڑِتھ۔ گُر گُر گُر۔ تہٕ پتہٕ روٗد سِگریٹ وول۔ سِگریٹ وول حظ چھُ آسان باتھ روٗم سیٚدیومُت۔ السلام علیکم اُستاد جی۔ وعلیکم سلام گوٚبرو۔ ہتو گوٚبرو، مےٚ وَن تہٕ ژٕ کیٛاہ فرماوان روزدر حضرات؟ اُستاد جی، روزدر حظ چھِ دَنٛدٕ پنہٕ لٔگِتھ۔ تِم چھِ دَپان، یہِ ماہِ رمضان اگر سانہِ زندگی منٛز درٛاو، یہِ یی نہٕ دُبارٕ سانہِ زندگی منٛز واپس کینٛہہ۔ ہتو گوٚبرو، روزدر سُنٛد عقیٖدٕ چھُ آسان یی۔ اچھا، ژٕ وَن تہٕ مےٚ، دُہُل کاو کیٛاہ وَنان؟ دُہُل کاو حضرات حظ چھِ الگ فتویٰ دِوان اَتھ۔ دُہُل کاو حضرات چھِ دَپان، اگر یہِ ماہِ رمضان نیرِ، یہِ یی نٔیِس ؤریَس منٛز بیٚیہِ واپس۔ مگر اگر پننِس زُوَس گوٚو کینٛہہ، زُو یی نہٕ واپس کینٛہہ۔ تو گوٚبرٕ کیٛاہ وَنَے، یِم چھِ آسان یِم دُہُل کاو یِتھی۔ یِم چھِ اَرٮ۪ن اِنسانَن کوٹھۍ پھٕٹراوان تہٕ پننِس پانَس ٲسٕکھ ہِشی کَتھا۔ اچھا، وۄنۍ وَن تہٕ مےٚ ژٕ نٮ۪مازٮ۪ن ہٕنٛز خبرا۔ نٮ۪مازِ وٲلۍ حظ گٔے تِتھی اِنسان، یُتھُے مولوی صٲب اللہ اکبر کرنہِ وۄتھان چھُ، صفہٕ چھُنہٕ آسان کُنے درُست، تَتھ چھِ آسان بنیمٕژ البٲنۍ۔ تہٕ دوٚیِم کَتھ چھِ، وۄنۍ اگر غلطی سان کٲنٛسہِ وَنو، صفہٕ کر درُست، بیٛاکھ نفر چھُ تَمہِ برونٛٹھٕے فتویٰ دِوان، أمِس چھُ کھور ژھوٚٹ بِچارَس۔ پَتہٕ ووت مسلہٕ، وۄنۍ ییٚلہِ سلام پھِرنُک موقعہٕ چھُ واتان، سلام چھُ دٔچھُن کُن پھِران، نٮ۪صٕب صف چھُ آسان غٲب گوٚمُت۔ کھووُر کُن چھُ سلام پھِران، زٕ صف چھِ غٲب آسان گٔمٕتۍ۔ پتہٕ روٗد یُتھُے وۄنۍ اَتتھن حالا چالا بیٚیہِ چھِ نظر دِوان دٔچھُن کھووُر، اَتے چھِ آسان چلان کانا پھوٗسی اکھ أکِس سۭتۍ، ہورٕچ دٔلیٖلا، یورٕچ دٔلیٖلا۔ اَمہِ کھۄتہٕ کیٛاہ کرنہِ اوسُکھ اور یُن، تَمہِ کھۄتہٕ بِہزِن گرے۔ وۄنۍ وَنیو بیٚیِس شخصس، ژٕ وٕچھ، یَتھ صفس چھِ یِتھ کٲٹھۍ بنیمٕژ یِہوٚے ۂلۍ ۂلۍ رزا ہِش۔ بیٛاکھ نفر ووت، دوٚپُن، ژٕ دِ نظر، ییٚمِس نفرس چھِ کوٚٹھۍ ژھوٚٹۍ، ییٚمِس چھِ زیٖٹھۍ۔ ہتا یارٕ، کوٹھٮ۪ن ژھۄٹٮ۪ن تہٕ زیٹھٮ۪ن نے واسطے چھُ، یِم چھِ اَمی باسان صفہٕ ۂلۍ۔ اَتہِ کۭتِہَن ہُنٛد بوزو۔ ہتو گوٚبرٕ، کیٛاہ وَنَے، کیٛاہ بَنہِ یَتھ زمانَس۔ اچھا گوٚبرٕ، مےٚ وَن تہٕ وۄنۍ ژٕ یِمَن شودَن ہٕنٛز خبرا وَن تہٕ۔ شودٕ حضرات حظ چھِ تِژھٕے ہِش کَتھا۔ سحرن یُتھُے سحری ہُنٛد ٹایم سپدان چھُ، ججیٖرن چھِ تَمہِ پتہٕ تہِ آسان پین چٲڑِتھ۔ گُر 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 گُر۔ تہٕ پتہٕ روٗد سِگریٹ وول۔ سِگریٹ وول حظ چھُ آسان باتھ روٗم سیٚدیومُت، سُہ چھُ آسان پھکان تَمہِ پتہٕ تہِ تَتہِ۔ تٔمِس چھِنہٕ یِم غما۔ پتہٕ روٗد گولڈن ناس وغیرہ۔ یِم چھِ آسان اکھ مُشُک حمامس تام ترٲیِتھ۔ حمامس منٛز چھِ یِم کران ژرٛت پتھر۔